تیٚلہِ دپان رۄب، اگر بٲیِس غلط گژھی، تٔمِس کٔرزِ اصلاح، سُہ کٔرزٮ۪ن نہٕ ذلیل۔ ہیٚکہِ بٲیِس غلط گٔژھِتھ، ہیٚکہِ ہمسایس غلط گٔژھِتھ، ہیٚکہِ مولوی صٲبس غلط گٔژھِتھ، ہیٚکہِ ذمہٕ دارس غلط گٔژھِتھ، ہیٚکہِ مقتدیس غلط گٔژھِتھ، ہیٚکہِ تاجرس غلط گٔژھِتھ، ہیٚکہِ حنفی بٲیِس غلط گٔژھِتھ، اہل حدیث بٲیِس غلط گٔژھِتھ، مگر غلط گژھنہٕ پتہٕ کٔرزِ نہٕ ٹاو ٹاو، أمۍ سٕنٛز غلطی کھٲلزِ نہٕ سوشل میڈیاہس۔ کیازِ؟ اگر سوشل میڈیاہسٕے یوت کھسہِ تہٕ گٔیاو سہل، مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ کٲنٛسہِ ذلیل کرنٕچ مذموم کوٗشش کٔر، اگر سُہ پتہٕ أنٛدرٕ کنہِ بیہہِ کھٔٹِتھ، أمۍ چھُ بوے کوٚرمُت سوشل میڈیاہس پٮ۪ٹھ یا وایہِ بمڈوٗرِس منٛز یا کُنہِ تہِ جایہِ ذلیل تہٕ خوار، ییٚمۍ یہِ ذلیل تہٕ خوار چھُ پنُن بوے کوٚرمُت، یہِ روٗزیو تیار، یہِ بِہتن أنٛدرٕ کنہِ کھٔٹِتھ، تتے کرِ ذلیل رسوا ذاتِ پاکہِ حضرت اللہ۔ تیٚلہِ کیٛاہ کٔرِو پننِس بٲیِس؟ أمِس کٔرزیو پردٕ، أمِس کٔرزیو ستر پوشی، أمِس کٔرزیو رٕتۍ پٲٹھۍ اصلاح کرنٕچ کوٗشش۔ سُہ تہِ کٔرزیوس نہٕ مسجدِ منٛز کینٛہہ، نہ کٔرزیوس جلسس منٛز، لۄتہِ پٲٹھۍ گٔژھزیوس گرٕ، دٔپزیوس، مےٚ چھُ باسان یہِ حرکت چھِ چٲنۍ اسلامس منٲفی۔ یہِ اصلاح کرنس منٛز تہِ کھوٗژزیو کٔمِس؟ واتقوا اللہ۔ ییٚلہِ اصلاح کرنس منٛز تہِ کھوٗژِو پننِس رۄبس، تیٚلے تھٲیزیو وۄمید، لعلکم ترحمون، تیٚلے کروٕ پنٕنۍ رحمت نٲزِل ذاتِ پاکہِ حضرت اللہ۔